سارنٕے گۄنہن پروردگارا مغفرت۔ از کر سانٮ۪ن دادٮ۪ن شفا۔ از کر، سٲری ؤنِو یک زبان، از کر سانٮ۪ن مرضن شفا۔ از کر سٲنۍ حاجت روا۔ از کر سٲنۍ مطٲلب روا۔ از کر سانٮ۪ن گۄنہن غفران۔ دوٚپُس، از اجابت بنہِ گناہگار، مغفرت از بنہِ خداے بوٗزِن۔ وسلم۔